right, I'ma do you right. یاد گیم چھ تیلہ مزہ یل مطلب انسان گوس صورت مستقیمس پہ پکن کیاز کہ یہ گیم چھ فقط تیل کہین یوتھ تام اللہ تعالیٰ اس روز ایکسپیرینس مے دزو تھی مطلب بس بدل حساب کرنا ونس تو یت کسن مطلب اللہ تعالیٰ سیت تیل چھ گیم کی مزہ تیل چھ اللہ تعالیٰ تساد حضرت علی اس تم ٲسۍ بٔڑۍ زبردست پہلوان زبردست قوت اوس یوٗتاہ ایمٲنی طاقت اوس یوٗتاہ مگر تتھ وقتس اوس نہٕ تیوٗت کھٮ۪ن آسان کِہیٖنۍ یوٗتاہ أسۍ اِنگلِش ماشاء اللہ کھٮ۪وان أسۍ وَنو تیٚلہِ تٔمِس اوس گوٚژھ کھٮ۪ن ضروٗری آسُن تہٕ تٔمِس یی طاقت مگر تمہِ وِزِ ٲس غُربت تیوٗت کھٮ۪ن اوس تہِ کیاہ اوس تہِ اوس ایمٲنی طاقت سُہ چھُ بوٚڑ چیٖز اسی لیے چھُس بہٕ کران ہر کٲنٛسہِ بٲیِس رِکویسٹ کہِ ییٚتٮ۪تھ تہِ باڈی بِلڈر چھِ أتھۍ سۭتۍ سۭتۍ أسۍ پَکو صورت مُستقیٖمس پٮ۪ٹھ تہِ بیٚیہِ کرو باڈی بِلڈِنٛگ تہِ تَتھ چھُ پَتہٕ زبردست مَزٕ بسم اللہ کٔرِتھ ویٹ تُلو بسم اللہ کٔرِتھ ترٛاوو باڈی تہِ چھےٚ گرو کران ہر کانٛہہ چیٖز چھُ گژھان بہٕ اوسُس سکواٹس کران 160 اوس ییٚلہِ مطلب باڈی بِلڈِنٛگ چھِ کران شامَس ؤرٕک آوُٹ کران مےٚ ٲس پَتہٕ نٮ۪ماز قٕہلت یِوان ہفتہٕ نٮ۪ماز ٲس اکثر مٔنٛزۍ پیٚوان مٔنٛزۍ ٲسۍ پیٚوان پَتہٕ ٲس مےٚ یِوان قٕہلت بہٕ اوسُس وَنان مےٚ کوٚر 200 سکواٹس وٕنی یَتھ منٛز مےٚ سٲرٕے اٮ۪نَرجی پیٚیہِ ترٛاوٕنۍ مگر بہٕ چھُس یُس قٕہلت چھِ مےٚ یِوان وضوٗ بَناونَس کیٛازِ بہٕ چھُس تھوٚکمُت اَتھ منٛز چھِنہٕ وضوٗ بَناونَس منٛز چھِ لَگان 5 مِنَٹ کَم سے کَم نٮ۪ماز کہِ مام سان پَرنَس لَگان 10 مِنَٹ گوٚو یہِ چھےٚ قٕہلت ییٚلہِ باڈی بِلڈِنٛگ خٲطرٕ ٹایم کَڑو أسۍ نٮ۪ماز خٲطرٕ تہِ چھُ کَڑُن ییٚلہِ أسۍ یوٗتاہ باڈی ویٹ یہِ تہِ تُلو مگر نٮ۪ماز خٲطرٕ تہِ چھُ تُلُن اسی لیے ہر کُنہِ چھُ الگ الگ مَزٕ یا باڈی بِلڈِنٛگ فِٹنٮ۪س اَتھ چھُ اَکہِ ایٚکٕسپوجَر مِلان لٔڑکَس أمِس چھُ ایٚکٕسپوجَر مِلان أمِس چھُ ماٹِویشَن مِلان پنٛنِس پانَس پٮ۪ٹھ چھِ حوصلہٕ مِلان یہِ چھُ ہٮ۪کان کَتھ کٔرِتھ أمۍ سُنٛد اِمپرٛٮ۪شَن چھُ پٮ۪وان سُہ چھُ واریاہ چیٖز ضروٗری وٕنکٮ۪نَس دورَس منٛز کیٛازِ وٕنکٮ۪نَس چھُ دورٕے تیُتُے ہر کانٛہہ ایٚوری وَن وانٹٕس بی گُڈ اینٛڈ ہینٛڈسَم ہر کانٛہہ چھُ چاہان بہٕ گوٚژھ اَصٕل آسُن بہٕ گوٚژھ یہِ آسُن اِسی لیے چھِ باڈی بِلڈِنٛگ چھُ مَزٕ سٲری ٹرٛینَر یی بیسِک ایٚکسَرسایز چھِ بیسِک ایٚجُکیٹ آسٕنۍ باڈی بِلڈِنٛگ منٛز چھِ ییٖتیٛاہ تہِ لٔڑکہٕ یِم گٔژھ ایٚجُکیٹ آسٕنۍ کیٛازِکہِ یِم گٔژھۍ پانہٕ ژھانٛڈٕنۍ آز چھُ اِنٹَرنٮ۪ٹ پانہٕ وٕچھِنۍ سا اَتھ منٛز گژھِ ایٚجُکیٹ کیٛازِ أسۍ چھِ پونٛسہٕ تہِ لاگان وقت تہِ لاگان ہر کانٛہہ چیٖز چھِ أسۍ لاگان مگر اَتھ گیمہِ ہِنٛز گژھِ پاے آسٕنۍ بہٕ چھُس ماشاء اللہ پنٛنٮ۪ن گٔژھ بایَن کَران یہِ چھُس بہٕ وَنان تِمَن کہِ تِم تہِ گژھن ایٚجُکیٹ کہِ یہِ چھُ کیٛاہ تَمہِ حِساب تِم پَکان باقٕے چھُو تۄہہِ پَیی